السلام علیکم پیارے بچو، آج میں ساتویں جماعت کے بچوں کو سرینگر سے کرگل تک کا تیسرا حصہ پڑھانے جا رہی ہوں۔ بسم اللہ الرحمن الرحیم۔ دائیں طرف کے پہاڑوں میں دور اوپر امرناتھ کا مشہور تیرتھ استھان ہے اور بائیں جانب زوجیلا کی سڑک موجودہ دور کی سائنسی ترقی اور انجینئرنگ کا ایک جیتا جاگتا ثبوت ہے۔ زوجیلا درے کو عبور کرنے کے بعد انسان ایک الگ ہی دنیا میں پہنچتا ہے۔ یہاں سے آگے چل کر ہر طرف وادیاں اور وسیع اور عریض مرغزار دکھائی دیتے ہیں۔ لداخ حقیقی معنوں میں یہیں سے شروع ہوتا ہے، کیونکہ یہیں سے ہم ایک طرف کے جغرافیائی فرق کو محسوس کرنے لگتے ہیں۔ ایک طرف کشمیر کے برف پوش پہاڑ، سرسبز وادیاں، گھنے جنگل اور دوسری طرف تاحد نگاہ چٹیل اور بلند بالا پہاڑوں کا طویل سلسلہ، جہاں نباتات نام کی کوئی چیز نہیں آتی۔ پہاڑوں پر سے گزرتے ہوئے سرینگر لیہہ شاہراہ پر لداخ کا پہلا گاؤں مٹائن نظر آتا ہے۔ گوٚبرو، تۄہہِ پرنو مےٚ ییٚمہِ لیسنٕکۍ زٕ حصہٕ، یَتھ لیسنَس چھُ ناو سرینگر سے کرگِل تک۔ تہٕ کیٛاہ کیٛاہ پوٚر اَسہِ یِمَن دۄن حصَن منٛز، تہِ پرنو مےٚ راتھ تہِ تۄہہِ، اوترٕ تہِ أکِس حصَس منٛز، راتھ بیٚکِس، آز پَرو أسۍ باقی ہَن یَتھ حصَس منٛز۔ دَپان، ییٚلہِ أسۍ یہِ ہا یہِ اور اَتھ وَتہِ چھِ پَکان، أکِس جایہِ چھِ یِوان اَسہِ أکِس پہاڑَس پٮ۪ٹھ اَکھ مشہوٗر زِیارت اَکھ، یَتھ ناو چھِ امرناتھ یاترا۔ یہِ چھِ اَکھ مشہوٗر اَستان اَکھ اَتہِ۔ دَپان، کھۄرِ طرفہٕ، یہِ چھِ یِوان دٔچھنہِ طرفہٕ۔ دَپان، کھۄرِ طرفہٕ چھِ یِوان اَکھ بوٚڑ پہاڑ اَکھ، تہٕ یُس آز تہِ موجوٗد چھِ، یَتھ سٲنۍ ساینَسَن ییٚلہِ ترقی کٔر، تہٕ یہِ سڑک چھِ اَتہِ آز تہِ وٕنۍ موجوٗد۔ تہٕ یہِ چھِ سُہ اَتہِ سُہ آز تہِ موجوٗد، یہِ چھِ جیٖتا جاگتا ثبوٗت اَکھ۔ زوجیلا پہاڑ ییٚلہِ، دَپان، ییٚلہِ اِنسان اور واتان، یہِ چھِ باسان، ییٚلہِ اَمہِ پہاڑ پٮ۪ٹھ نیران چھِ، أسۍ واتان چھِ اور، اَتہِ چھِ باسان اَسہِ، أسۍ وٲتۍ أکِس الگ دُنیاہَس منٛز۔ دَپان، اَتہِ ییٚلہِ نیران چھِ أسۍ، تہٕ پَتہٕ ہسا چھِ اَکھ اَسہِ یِوان سۄ وادی اَکھ، ییٚتہِ اَکھ سُہ یہِ ہا یہِ مٲدانا اَکھ چھِ وسیع، واریاہ بوٚڑ مٲدان، یہِ سورُے سبزٕے سبز چھِ۔ دَپان، اگر أسۍ مانو، اَتی پٮ۪ٹھ چھِ گژھان لداخ شروٗع۔ تہٕ أسۍ چھِ اَتی پٮ۪ٹھ محسوٗس کران، اَتہِ پٮ۪ٹھ چھِ گژھان لداخ شروٗع۔ دَپان، اَتہِ چھِ اَکھ پہاڑ اَکھ، یُس سُہ کیٛاہ چھِ، اَتہِ پٮ۪ٹھ چھِ اَسہِ یِوان یہِ کشمیٖرَس منٛز اَکھ بوٚڑ پہاڑ، یَتھ پٮ۪ٹھ زیادٕ چھُ، کیٛاہ چھِ آسان، شیٖنہٕ سۭتۍ چھِ ؤلِتھ آسان، شیٖنہٕ سۭتۍ چھِ بٔرِتھ آسان۔ تہٕ یہِ چھِ اَکھ سرسبز تہٕ اَکھ پہاڑ، سرسبز وادی چھِ اَتہِ یِوان، گھنہِ جنگل چھِ یِوان، تہٕ اَتہِ پٮ۪ٹھ چھِ اَسہِ تاحد نگاہ چٹیل، یَتھ نہٕ اَسہِ، ییٚمیُک معنی گوٚو، یَتھ نہٕ اَسہِ نظرٕے چھِ پِلان، یوٗتاہ بوٚڑ چھِ یہِ، تہٕ بیٚیہِ واریاہ تھوٚد چھِ یہِ، اَکھ بوٚڑ پہاڑ اَکھ، یَتھ نہٕ اَسہِ نظر پِلان چھِ کینٛہہ۔ اَتہِ کیٛاہ چھِ؟ اَتہِ چھِنہٕ اَسہِ کانٛہہ نظر یِوان، کانٛہہ کُل چھِنہٕ اَسہِ نظر یِوان، کانٛہہ تہِ گاسہٕ تُلا چھَنہٕ یِوان، کانٛہہ سبزار چھَنہٕ اَسہِ یِوان اَتہِ بوزنہٕ کینٛہہ۔ دَپان، اَمہِ پَتہٕ ہسا چھِ اَسہِ اَکھ، اَمہِ پَتہٕ ییٚلہِ أسۍ نیران چھِ، أسۍ چھِ واتان أکِس، پٮ۪وان چھِ اَسہِ أکِس لداخ کِس أکِس گامَس پٮ۪ٹھ نظر۔ لیہہ پٮ۪ٹھ أسۍ نیران چھِ، لیہہ شہر پٮ۪ٹھ ییٚلہِ أسۍ نیران چھِ، اَسہِ چھِ پٮ۪وان لداخ پٮ۪ٹھ أکِس گامَس پٮ۪ٹھ نظر۔ بچو، خدا حافظ، باقی ہن پَرو أسۍ بیٚکِس حصَس منٛز۔